گوٚبرا، ژٕ کَتہِ اوسُکھ؟ بہٕ اوسُے ژےٚ دوا اَننہِ، بیٚیہِ أنۍ مےٚ ژےٚ اَپٲری شٲٹ تہِ۔ بہٕ اوسُس ژھانٛڈان یہِ خبر کُن یہِ بچاو، اگر نہٕ یہِ بِچار یی ہے۔ ژےٚ بہٕ اَنَے ترٛیش چیٚیہِ۔ ژٕ وَن تہٕ مےٚ، یِم پونٛسہٕ کَتہِ أنِتھ ژےٚ؟ یِم پونٛسہٕ کَتہِ أنِتھ؟ اوترٕ تہِ أنیو مےٚ پانَس اَکھ ماسکَن۔ وٕچھ، بیٚیہِ کِژھ شٲٹ أنۍ مےٚ ژےٚ۔ یَس أنۍ زِ دٲرِتھ وۄنۍ ییٚکیٛاہ یہِ شٲٹ۔ شٲٹ تہِ أنۍ۔ وٕچھ۔ وٕچھ کِژھ أنۍ مےٚ۔ بہٕ وَنان اگر بہٕ یِہوٚے۔ یِہوٚے لٲگۍزٮ۪ن۔ تھاو أتھۍ منٛز وَلہٕ۔ پَتہٕ کَڑٕ بہٕ یہِ شٲٹ۔ بابا، ژےٚ کیٛاہ تھَرٕ؟ گوٚبرا۔ ژےٚ چھُے کَلہٕ تہٕ توٚت۔ اَسہِ چھَنہٕ ہٮ۪کتھٕے، نَرٮ۪ن زنٛگَن چھَم دَگ۔ ووٚنمَے نا اوٚتانۍ بہٕ ہا پیٚیَس، ہُہ تہِ تہِ ہا آوُم چَکر۔ بہٕ اَنَے نُنہٕ آب، بہٕ چھَلَے تَمے سۭتۍ کھۄر، پَتہٕ کَرَکھ آرام۔ اَدٕ۔ بابا، بہٕ چھَلَے کھۄر۔ اَن یوکُن کھۄر، بابا۔ بابا۔ بابا، اَن یوکُن کھۄر۔ وارٕ وارٕ اَن۔ نہ، اَتھٕ دَزنَے۔ نہ، بابا، نہ۔ زنٛگن ہا گٔے فرق تھوڑا۔ نہ، گوٚبرا، یہِ کیٛاہ چھُکھ کران؟ ووٚنمَے ہا بدل نہ۔ بہٕ گژھٕ نا ٹھیٖک، میٛانہِ گوٚبرا؟ بہٕ گژھٕ نا ٹھیٖک؟ ژٕ کیٛازِ چھُکھ پریشٲنی ہٮ۪وان؟ یِم سختی ییٚلہِ ژٕ بہٕ پَرناوان۔ گوٚبرا، تُل یہِ بٲے، وۄتھ، مےٚ ہا گٔے فرق۔ مےٚ حظ زُو یِمن اَتھ۔ ہاے، کم کم امتحان ہٮ۪کھ ژٕ أمِس بَچَس؟ کیٛاہ کیٛاہ پیوٚو أمِس کَرُن؟ اے خۄداے، غریٖبی ما آسہِ کۭتۍ۔ پاپا، تُلُن وۄنۍ تھوٚد۔ پاپا، بہٕ اَنَے کَمَل۔ پاپا، ترٛاو یِم زنٛگہٕ۔ بابا، کر ژٕ آرام۔ کر آرام۔ گوٚبرا، ژٕ کیٛاہ سونٛچان؟ کِہیٖنۍ نہٕ پاپا، بہٕ نا گژھٕ نہٕ سکوٗل، مےٚ آسہِ ژےٚ گوٚمُت کَلہٕ دود، ژٕ آسہِ آسان ییٚتہِ کُنُے زوٚن۔ کینٛہہ نہ چھُنہٕ گوٚبرا میٛانہِ، ژٕ پَر۔ ژٕ مہٕ تھاو میٛٲنۍ خواب خوابٕے۔ ژےٚ وُچھ تہٕ ٲدۍ، ییٚلہِ سُہ نفر آوُے، تٔمۍ رۄپیہِ 1000 تہِ دِتُے، بیٚیہِ دیُتنَے ڈیڈ۔ ژٕ بَناوَتھ بہٕ اِنشاء اللہ الرحمن تیُتھُے۔ مےٚ آسہِ ژےٚ کُن کَلہٕ۔ ژٕ بَناوَتھ بہٕ بوٚڑ افسر، پَتہٕ کَرَکھ ژٕ تہِ خلقَن آسَکھ پَتہٕ ژٕ تہِ کَران مدد۔ ژٕ تہِ آسَکھ۔ وۄتھ، ووٚتھ مےٚ بدل۔ پاپا، پاپا، شۄنٛگہٕ۔ پاپہٕ چھُ مےٚ دَپان پَر، مگر یَپٲرۍ چھِ أسۍ غریٖب۔ خبر کیٛاہ۔ بیٚیہِ تام کینٛہہ تہِ کَرو، بہٕ پَرٕ مگر کِتاب۔ گوٚبرا۔ او، پاپا کیٛاہ؟ چٲنۍ کِتاب تہٕ قلم۔ تَتھ کٔرٕم رٲچھ۔ سۄے یٲژ أنِم تورٕ۔ باقٕے اوٚن مےٚ نہٕ کینٛہہ۔ یہِ ٲسٕم تھٲومٕژ یَتھٕے۔ کَر۔ پَر۔ پا، کر ژٕ آرام۔ بابا، کر ژٕ آرام۔ اَدٕ گوٚبرا، اَتھ ہا کٔرۍزِ رٲچھ۔ اَدٕ پاپا۔ واے میٛانہِ خۄداے، شیرٕ واو ٲسِن، مگر ڈیرٕ واو مہٕ ٲسِن۔ تٔمِس اِنسانَس ما آو ٲدۍ آر؟ یہِ بٮ۪مار اِنسان کوٚت گژھِ؟ یہِ کیٛاہ کَرِ؟ یہِ ما پیٚیہِ کُنہِ جایہِ؟ شُکُر بَنے میٛانہِ خۄدایہِ، ژےٚ سوٗزتھ مےٚ فرشتہٕ۔ دَپان چھِنہ، اَکھ دروازٕ چھُ بنٛد گژھان، ساس چھِ گژھان یَلہٕ۔ شُکُر خۄدایَس کُن، وُچھ یُتھ ڈیرٕ تٔمۍ اِنسانَن بیٚیہِ اوٚننَس ہُتہِ پٮ۪ٹھ تھپھ کٔرِتھ۔ شُکُر بَنے خۄدایہِ۔ بیٚیہِ لوگنم أمِس بَچَس تہِ مٲلِتھ۔ دوٚپنم، بَچہٕ تہِ پَرناوَن، کھٮ۪ن چٮ۪نٕچ تہِ ہیٚزٮ۪ن کٕہٕنۍ فِکِر۔ ڈیرٕ تہِ چھِ ییٚتی۔ گوٚوُے ژےٚ، یوٚتام ژٕ ٹھیٖک گژھکھ۔ واے خۄداے، مےٚ چھُم اَکھ تَمنا، وۄنۍ ما تھاو تہٕ مےٚ تہِ کٲنٛسہِ محتاج، مےٚ تہِ گوٚژھ شفا بخشُن پروردگار۔ بہٕ تہِ وۄتھٕ ہا پنٛنٮ۪ن کۄٹھٮ۪ن پٮ۪ٹھ نَیہِ سَرٕ، أمِس تہِ یی ہے نہٕ بِچارَس سختی۔ گوٚبرا۔ او، کیٛاہ بابا؟ وۄتھ شۄنٛگ، وۄنۍ کیٛاہ چھُکھ کران؟ یہِ کیٛاہ شۄنٛگان؟ وۄتھ نا، ژیر گوٚو نا۔ شۄنٛگ، شۄنٛگ گوٚبرٕ میٛانہِ، صُبحَس چھُے گژھُن سکوٗل وارٕ کارٕ، صُبحَس چھُے وۄتھُن سُلے۔ شۄنٛگ، کر آرام۔